أسۍ کیٛازِ چھِ وٕنکیٚنَس وٕچھان واریاہ نٮ۪مٲزی تِم، یِم بُرٲیَن تہٕ بے حیٲیی منٛز مُلوث چھِ؟ اگر قرآن کریٖمَس منٛز چھُ آمُت، بے شک چھےٚ نٮ۪ماز بُرٲیو تہٕ بے حیٲیی نِش رُکاوان، تیٚلہِ کیٛازِ چھِ أسۍ وٕچھان وٕنکیٚنَس واریاہ تِم نٮ۪مٲزۍ، یِم بُرٲیَن منٛز تہِ چھِ مُلوث تہٕ بے حیٲیی منٛز تہِ؟ کیٛاہ قرآن چھا نعوذ باللہ اَپُز؟ ؤلِو سمجھو آز یَتھ ویٖڈیوَس منٛز۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ اللہ تعالیٰ تھٲینو پننِس حفظ و امانس منٛز۔ گۄڈٕنیتھ کرٕ بہٕ گُزٲرِش، آز کٔرۍزیو یہِ ویٖڈیو ضروٗر شیئر، تِکیٛازِ ییٚلہِ کٲنٛسہِ بے نٮ۪مٲزِس چھُنہ آسان اعتراض کرُن، تٔمِس وَنو نٮ۪ماز پَر، سُہ چھُ دَپان، اَمہِ سۭتۍ کیٛاہ گژھِ؟ دَپان چھُس، نٮ۪مازِ ہُنٛد قرآنُک وعدٕ چھُ، نٮ۪ماز رُکٲیی ژےٚ بے حیٲیی تہٕ بُرٲیو نِش۔ سُہ چھُ دَپان، فلٲنۍ شخصَس کُن چھُنہ وٕچھان، سُہ نٮ۪ماز پانٛژھ ٹایم پَران، تَمہِ پَتہٕ تہِ کیٛازِ سُہ بُرٲیَن تہٕ بے حیٲیی منٛز مُلوث؟ ؤلِو کَرو کوٗشِش، زاننٕچ کوٗشِش، یہِ کیٛاہ وجہ چھُ، کیٛازِ چھِ أسۍ وٕچھان نٮ۪مٲزۍ تہِ بُرٲیَن منٛز، ییٚمہِ سۭتۍ أکِس عام نفرَس یَتھ پٮ۪ٹھ چھُ شک گژھان، اَتھ قرآن کریٖم چہِ آیتہِ پٮ۪ٹھ۔ کَرو کوٗشِش آز یَتھ ویٖڈیوَس منٛز سمجھنٕچ، مگر ویٖڈیو چھُ کَرُن ضروٗر شیئر۔ قرآنَس منٛز چھُ اللہ تعالیٰ فرماوان، "إن الصلاة تنهى عن الفحشاء والمنكر"۔ لیکن ییٚلہِ أسۍ وٕچھو، تَمہِ پَتہٕ تہِ کیٛازِ چھِ أسۍ وٕچھان کینٛہہ نٮ۪مٲزۍ، یِم نٮ۪ماز تہِ چھِ پَران، لیکن پھر بھی چھِ آسان دھوکہٕ، اَپُز، بُرٲیی تہٕ بے حیٲیی منٛز مُلوث؟ کیٛاہ قرآن چھا اَپُز یا مسئلہ کہیں اور ہے؟ ؤلِو سمجھنٕچ کوٗشِش کرو۔ سۄ کۄس نٮ۪ماز چھےٚ وۄنۍ، یۄس اِنسانَس بُرٲیو تہٕ بے حیٲیی نِش رُکاوان چھِ؟ گٔے سچی نٮ۪ماز، سۄ گٔے اللہ تعالیٰ ہَس برونٛہہ کنہِ عاجزی ہٕنٛز نٮ۪ماز۔ ییٚلہِ سۄ اصل نٮ۪ماز أسۍ پرو، سۄ چھےٚ پٔزۍ پٲٹھۍ اِنسانَس بدلاوان، سۄ چھِ اِنسان سٕنٛدۍ عادت بدلاوان، سۄ چھِ اِنسانَس آہستہٕ آہستہٕ بُرٲیو نِش دوٗر کران۔ پتہٕ ییٚلہِ وٕچھو أسۍ یہِ قرآنٕچ آیت، قرآنُک وعدٕ چھُ آسان ہمیشہِ پوٚز تہٕ اَتھ منٛز چھُنہٕ کٕہٕنۍ شک۔ اگر کٲنٛسہِ قرآن کریٖمَس پٮ۪ٹھ شک چھُ، کُنہِ تہِ أکِس الفاظس پٮ۪ٹھ شک تہِ چھُ، سُہ اِنسان چھُنہٕ مومِن کینٛہہ، سُہ اِنسان چھُ، اللہ تعالیٰ بچٲیِن، دیٖن نِش گژھان خٲرج۔ وۄنۍ سمجھنٕچ کوٗشِش کرو، اصلی مسلہٕ کتہِ چھُ، نٮ۪مازِ منٛز یا کِنہٕ نٮ۪مٲزِس منٛز؟ اصلی مسلہٕ چھُ سانہِ اتھ نٮ۪مازِ منٛز، یۄس نہٕ اسہِ یِم فٲیدٕ چھِ دِوان کینٛہہ۔ واریاہ نٮ۪مازٮ۪ن ہُنٛد تعداد چھُ یہِ، تِم چھِ نٮ۪ماز فرض سمجھِتھ پران۔ فرضٕے چھےٚ نٮ۪ماز، لیکن کیٛاہ یہِ چھا اکھ وٲرۍ ہِش، اکھ مٔزوٗر سٕنٛدۍ پٲٹھۍ دۄہ مۄکلاوُن تہٕ والُن نکھٕ، پتہٕ بُتھِ کیٛاہ نیرِ، اَمیُک نتیٖجہٕ کیٛاہ نہٕ نیرِ؟ کھڑا چھِ آسان أسۍ نٮ۪مازِ منٛز، لیکن دِل چھِ آسان کتہِ تام؟ دِل چھُ سون آسان دُکانس منٛز، موبایلس منٛز، دوستن ہٕنٛدِ تتھ محفِل منٛز۔ دپان چھُ اِنسان، بہٕ پرٕ جلدی جلدی نٮ۪ماز تہٕ بہٕ نیرٕ نٮ۪بر۔ زبٲنۍ سۭتۍ چھِ آسان پران، لیکن حقیٖقتس منٛز نہ چھِ آسان اَسہِ یہِ سمجھ یِوان تہٕ نہ چھِ اَسہِ اللہ تعالیٰ سٕنٛدِ مدتس پٮ۪ٹھ یقیٖن آسان۔ أتھۍ نٮ۪ماز چھِ ونان ظٲہری نٮ۪ماز، روح واجیٚنۍ نٮ۪ماز نہٕ کینٛہہ۔ نٮ۪ماز چھِنہٕ صرف کمر جُکاونُک ناو، نٮ۪ماز چھُنہٕ صرف کلہٕ پتھرِس پٮ۪ٹھ ترٛاونُک ناو، نٮ۪مازِ ہُنٛد مطلب چھُ دِل گژھِ جُکاوُن۔ یہِ چھُنا ووٚنمُت تٔمۍ شٲعرن، "سر جھکا تو دیا، دل جھکا ہی نہیں۔" کلہٕ جُکاونہٕ سۭتۍ چھُنہٕ سُہ فٲیدٕ میلان، یہِ دِل جُکاونہٕ سۭتۍ چھُ میلان۔ مثلاً، اکھ شُگر پیشنٹ چھُ، یہِ چھُ گژھان ڈاکٹرس نِش، "مےٚ دِ حظ، مےٚ حظ چھُ، اللہ تعالیٰ بچٲیِن، یہِ تکلیٖف۔" سُہ چھُ أمِس دِوان دوا، تٔمۍ دیُت أمِس دوا، لیکن سۭتۍ سۭتۍ چھُس تھاوان پرہیز۔ یہِ شخص کھیٚیہِ دوا کنٹِنیو، لیکن پرہیز کرِ نہٕ کھنٛڈس کِہیٖنۍ، پرہیز کرِ نہٕ، یِم چیٖز شُگر فری آسن نہٕ کینٛہہ، تِم روزِ کھٮ۪وان۔ تُہۍ ؤنِو مےٚ، فرق کتہِ گژھِ؟ امہِ پتہٕ چھِ یہِ گژھان ڈاکٹر صٲبس نِش، "ہے، مےٚ وَن حظ اکھ چیٖز۔" أمۍ سٕنٛدۍ گرِکۍ چھِ گژھان، "یہِ دوا چھِ کھٮ۪وان، أمِس نہ حظ چھُنہٕ گژھان فرق کِہیٖنۍ۔" مےٚ ؤنِو تُہۍ، ییٚلہِ نہٕ أمۍ پرہیز کوٚر تہٕ فرق کتہِ گژھِ؟ یہِ چھا وۄنۍ دواہس منٛز کمزوری کِنہٕ دوا کھٮ۪نہٕ وٲلِس منٛز کمزوری؟ یِتھَے کٔنۍ چھِ نٮ۪ماز۔ اگر أسۍ سۄ نٮ۪ماز پَرہو، اَسہِ گوٚژھ آسُن یقیٖن، اَسہِ چھُ اللہ تعالیٰ وٕچھان، یہِ نٮ۪ماز ہیٚکہِ میٛٲنۍ ٲخری نٮ۪ماز ٲسِتھ۔ پَتہٕ آسہِ ہا سون دِل، سون دٮ۪ماغ، سٲنۍ خیالات نٮ۪بٕرۍ کِنۍ پھیران تہٕ أسۍ آسو پانہٕ کھڑا جسمٕے یوت مسجد منٛز، روح آسہِ ہے سون نٮ۪بر بازرَن منٛز، موبایلَس منٛز، دوستَن سۭتۍ۔ یِہوٚے چھُ سُہ مسلہٕ اکھ، ییٚمہِ سۭتۍ أسۍ ظٲہری نٮ۪ماز چھُ پَران، روح واجِنۍ نٮ۪ماز چھُنہٕ پَران کینٛہہ۔ سٲنۍ نٮ۪ماز آسہِ ہے دِلہٕ سان یِوان پَرنہٕ، اللہ تعالیٰ چھُ وٕچھان، یہِ خیال تھٲوِتھ آسہِ ہے یِوان نٮ۪ماز پَرنہٕ، سُنت طریٖقو سۭتۍ آسہِ ہے نٮ۪ماز یِوان پَرنہٕ، یہِ نٮ۪ماز بَنہِ ہے پَتہٕ روح واجِنۍ، نہ کہِ ظٲہری نٮ۪ماز۔ وۄنۍ کۄس نٮ۪ماز چھےٚ بُرٲیو نِش رُکاوان؟ یۄس خشوع تہٕ خضوع سان آسہِ، یَتھ منٛز اللہ تعالیٰ سُنٛد خوف آسہِ، یہِ سَمجِتھ آسہِ نٮ۪ماز پَران، بہٕ چھُس اللہ تعالیٰ ہَس برٛونٛہہ کَنہِ کھڑا۔ نٮ۪ماز آسو پَران آہستہٕ آہستہٕ، آرام سان، الفاظ سَمجھنٕچ کوٗشِش آسو کَران، کم سے کم آسو یہِ خیال تھاوان، أسۍ یۄس یہِ نٮ۪ماز چھِ پَران، یہِ چھِ دراصل اللہ تعالیٰ ہَس سۭتۍ اَکھ گُفتگوٗ۔ نمبر 3، حرکاتَن منٛز، یِم نٮ۪مازِ منٛز یِم حرکات چھِ یِوان کَرنہٕ، یِمَن منٛز گوٚژھ آسُن سکوٗن، یعنی کہِ آرام سۭتۍ سجدٕ کَرہو برابر، رکوع کَرہو برابر۔ اَمہِ پَتہٕ ییٚمہِ ساتہٕ أسۍ رکوع پٮ۪ٹھ کھڑا آسو گژھان، اَتھ منٛز کَرہو تھوڑا اَکھ تیوٗتاہ قرار، ییٖتِس کالَس اَکھ تسبیح ہُنٛد الفاظ یی وننہٕ، سبحان اللہ یا الحمدللہ، کم سے کم گوٚژھ یوٗت قرار یُن کرنہٕ۔ اَمہِ پتہٕ گوٚژھ وسُن بیٚکِس سجدس یا اَمہِ پتہٕ رکوع پتہٕ ییٚمہِ ساتہٕ کھڑا گژھو، کم سے کم گوٚژھ کرُن ییٖتِس کالس خیال، ییٖتِس کالس اکھ سبحان اللہ یی کم سے کم پرنہٕ، الحمدللہ یی پرنہٕ۔ یوٗت ٹایم ییٚلہِ گژھِ، اَمہِ پتہٕ وسو أسۍ سجدس یا سجدن دۄن درمیان یُس فاصلہٕ چھُ آسان رُکنُک، اَتھ منٛز تہِ یوٗت ٹایم کم سے کم۔ سجدٕ کرہو آرام سان، رکوع کرہو آرام سان۔ ییٚمہِ ساتہٕ سجدٕ ترٛاوہو، نَس ترٛاوہو گۄڈٕنٮ۪تھ زٔمیٖنَس پٮ۪ٹھ، تَمہِ پَتہٕ ڈٮ۪کہٕ۔ ییٚمہِ ساتہٕ تھوٚد تُلہو، تَمہِ ساتہٕ تُلہو گۄڈٕ ڈٮ۪کہٕ تھوٚد، تَمہِ پَتہٕ نَس۔ ییٚلہِ اَسہِ یِم طریٖقہٕ آسان سانہِ نٮ۪مازِ منٛز، خۄش آسہِ ہے گژھان، تُہۍ وٕچھزیو سکوٗن یی ہے نٮ۪مازِ منٛز تہٕ بدلاو یی ہے سانٮ۪ن نٮ۪مازَن منٛز۔ لیکِن سانہِ نٮ۪مازَن ہُنٛد حال چھُ یہِ، أسۍ چھِ جلدی جلدی، اگر اَسہِ اِمام صٲبَس پَتہٕ کَنۍ فرض دۄن رکعتَن، ترٛٮ۪ن رکعتَن 10 مِنَٹ چھِ لَگان، اَمہِ پَتہٕ ٲسۍ تَن اَسہِ 8 مِنَٹ، ٲٹھ رکعت تہِ پَرنہِ، أسۍ چھِ تِمَن دِوان 3-4 مِنَٹ۔ یہ ہمارے نمازوں کا حال ہے، اسی لیے ہماری نماز وہ نماز نہیں بن رہی ہے جس سے ہمارا دل، ہمارے طور طریقے، ہم برائیوں سے رک جاتے۔ نمبر 4، نمازِ ہُنٛد یہِ اثر گوٚژھ آسُن نمازِ نٮ۪بر تہِ۔ اَپزِ نِش گٔژھۍ سٲنۍ دِل بچٕنۍ، بے حیٲیی نِش گٔژھۍ سانہِ أچھ بچنہِ، سٲنۍ زبان گٔژھ چُغل خوری، گالی گلوچ نِش بچٕنۍ۔ کینٛہہ نٮ۪مٲزۍ چھِ تِم تہِ، یِمو نٮ۪ماز روٹیٖن چھےٚ بنٲومٕژ، یعنی کہِ لۄکچار پٮ۪ٹھٕ ووتُکھ پران، بچپن پٮ۪ٹھ ووتُکھ پران، لیکن بُرایو نِش چھِنہٕ دوٗر روزان کینٛہہ۔ وجہ کیٛاہ چھُ؟ تِمن چھُکھ ژھُنمُت عادتھا کٔرِتھ، پتہٕ چھِ تِمن پَیی، تَمہِ پتہٕ نہ چھِ تِمو ہیٚچھمٕژ پتہٕ نٮ۪ماز۔ تِمو یِتھ پٲٹھۍ عام نفرا وٕچھ نٮ۪ماز پران، یُس طریٖقہٕ وٕچھ تی۔ نٮ۪مازِ منٛز کیٛاہ چھُ پرُن، نٮ۪مازِ ہٕنٛدۍ یِم الفاظ، کم سے کم گوٚژھ أکِس اِنسانس سورہ فاتحہُک معنی آسُن پتہ۔ ییٚلہِ أمِس یہِ پتہ لگہِ ہے، أمۍ سُنٛد ذہن کتہِ گژھِ ہے اورٕ یورٕ ڈایوٲرٹ؟ آ، نٮ۪مازِ منٛز ہٮ۪کن خیال یِتھ، لیکن اِنسانس چھِ کران کوٗشِش واپس اِنسانس نٮ۪مازِ منٛز۔ اتھ پٮ۪ٹھ چھُ حدیث شریف اکھ، صحابہ کرام کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ آسہٕ نٮ۪مازِ منٛز تِم تِم بُرٕ خیال یِوان، نعوذ باللہ، اسہِ آسہٕ نٮ۪مازِ منٛز تِم خیال یِوان، اگر أسۍ ونو خبر أسۍ ما یِمو قتل کرنہٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، تُہۍ کیٛاہ چھِو تَمہِ پتہٕ کران؟ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حظ چھِ تِم خیال ژٔٹِتھ واپس نٮ۪مازِ منٛزُک خیال تھاوان۔ أسۍ بار بار ییٚلہِ اَسہِ خیال چھُ، أسۍ چھِ تھاوان نٮ۪مازِ منٛزُک خیال۔ دوٚپُکھ، یہِ چھُ ایٖمانٕچ نِشٲنی۔ یُس اَتھ منٛز مَزٕ ییٚمِس یی، یُس أتھۍ سۭتۍ روزِ، تٔمۍ سُنٛد ایٖمان چھُ واریاہ کمزور۔ ییٚمِس خیال آو تہٕ پتہٕ سُہ خیال ترٛٲوِتھ نٮ۪مازِ منٛزُک خیال اوٚنُن، نٮ۪مازِ منٛزٕے تھووُن ذہن، نٮ۪مازِ منٛز کُن تھووُن دھیان، تہٕ سُہ چھُ مومنہٕ سٕنٛز علامت۔ بیٛاکھ اکھ وجہ، یۄس نٮ۪مازِ منٛز ریاکٲری آسہِ، یعنی کہِ دِکھاوے کی نٮ۪ماز، لُکھ گژھن وَنٕنۍ، یہِ چھِ نٮ۪مٲزۍ، لُکھ گژھن وَنٕنۍ، یہِ چھِ زیٖٹھ نٮ۪ماز۔ اگر سُہ زیٖٹھ نٮ۪ماز تہِ آسہِ نا پَران، اللہ تعالیٰ چھُس فرماوان، یہِ چھِ شرکِ اکبر، یہِ چھُ بوٚڑ بار شرک یِوان ماننہٕ، یُس نٮ۪ماز اَمہِ موٗجوٗب زیٖٹھ کَرِ، اَمہِ موٗجوٗب پَرِ، بیٛاکھ وٕچھان چھِ مےٚ۔ یعنی کہِ اللہ تعالیٰ ہَس وَرٲے کٲنٛسہِ ہاونہٕ کوٗشِش کَران، یہِ نٮ۪ماز چھےٚ بوٚڑ بار شرک یِوان ماننہٕ۔ یہِ نٮ۪ماز چھَنہٕ لایقِ قبوٗل کینٛہہ۔ یِہوٚے نٮ۪ماز چھَنہٕ بُرٲیو نِش دوٗر تھاوان کینٛہہ۔ یِہوٚے نٮ۪ماز چھَنہٕ بے حیٲیی نِش دوٗر تھاوان کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ اَکھ شخص، اَکھ اِنسان نٮ۪ماز لاگہِ پَرُن، وۄنۍ کِتھ کٔنۍ بَچہِ یِمو بُرایو نِش؟ أمِس پَزِ بُرٕ صحبت نِش بچُن، تِمن دوستن سۭتۍ، تِمن دوستن نِش دوٗر روزُن، یِمن سۭتۍ أمِس پٮ۪ٹھ بُرٕ ماحولُک اثر چھُ پٮ۪وان، یِمن سۭتۍ یہِ بدتمیٖزی، بد اخلٲقی، بے حیٲیی نِش ہیٚکہِ نہٕ بٔچِتھ کینٛہہ۔ یِمن دوستن نِش پزِ أکِس نٮ۪مٲزِس دوٗر روزُن۔ أمِس کٕہٕنٛز صحبت پزِ اختیار کرٕنۍ؟ نیک لُکن ہٕنٛز، علماء کرامن ہٕنٛز، یِمن نِش اصل اصل الفاظ آسن نیران، یِمن نِش دیٖن ہیٚچھِ، یِمن نِش یہِ بہتریٖن کلام کرُن ہیٚچھِ۔ یعنی کہِ موبایل تہِ چھُ سُہ اکھ چیٖز، اگر تُہۍ یہِ موبایل کٔرِو استعمال، اصلہِ چیٖزٕ موٗجوٗب کٔرِو استعمال، اصلہِ چیٖزٕ موٗجوٗب کٔرِو استعمال۔ اتھ پٮ۪ٹھ آسو وعظ بوزان، اتھ پٮ۪ٹھ آسو دیٖنی مسٲیِل ہیٚچھان، بوزان تہٕ قرآن بوزان، تلاوت بوزان، پتہٕ تمیُک تفسیٖر، معنی بوزان، تہٕ اِنسانَس پٮ۪ٹھ چھِ پٮ۪وان ضروٗری تِم اثرات، ییٚمہِ سۭتۍ اِنسان یِمو بُرٕ کامیو نِش دوٗر روزان چھُ۔ أکِس اِنسانَس نٮ۪ماز، سورہ فاتحُک معنی آسہِ ہے پتہ، پتہٕ پرِ ہے سُہ إياك نعبد، أمِس یی دِلَس منٛز خیال، بہٕ چھُس صرف اللہ تعالیٰ سٕنٛز عبادت کران۔ نمبر 4، نٮ۪مازِ پتہٕ کرو پنُن حساب، آز دۄہَس منٛز کۄس غلطی گٔے مےٚ، کُس اَپُز ووٚن مےٚ، کۄس غلط کٲم کٔر مےٚ، یۄس نہٕ اللہ تعالیٰ ہَس چھےٚ پسنٛد کِہیٖنۍ۔ تِمو منٛز ترٛاوہو وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ کرو تِم ایوایڈ دۄہ کھۄتہٕ دۄہ، ییٖتِس کالس أسۍ واپس یِمہو۔ اگر کٲنٛسہِ سۭتۍ گوٚمُت آسہِ دۄہس منٛز تیز کلٲمی، بُرٕ کتھ، تہٕ تٔمِس آسہِ تکلیٖف ووتمُت، تتھ کرہو توبہٕ، تٔمِس تہِ منٛگہو معٲفی تہٕ پننہِ جایہِ رۄبس تہِ منٛگہو معٲفی، تاکہِ رۄب کرِ معاف۔ پتہٕ چھےٚ سۄے نٮ۪ماز آہستہٕ آہستہٕ بُرٲیو نِش، گۄناہو نِش، اللہ تعالیٰ سٕنٛدِ نافرمٲنی نِش تہٕ بے حیٲیی نِش دوٗر تھاوان۔ پتہٕ چھِ بنان سۄ سُہ نٮ۪مٲز، پتہٕ چھِ بنان سۄ سُہ نٮ۪مٲز، ییٚمِس نٮ۪مٲزِ ہٕنٛدِس بارس منٛز ووٚن، أکِس مومنہٕ سٕنٛز نٮ۪ماز چھےٚ معراج۔ یِم چھِ پانٛژھ ٹایم، أمۍ سٕنٛز نٮ۪ماز چھےٚ معراج۔ اَکہِ ساتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم پنٛنٮ۪ن صحابن، اے صحابہ، مےٚ فرمٲیِو، اگر کٲنٛسہِ برٛونٛہہ کِنۍ آسہِ نیران اکھ نہر، اکھ کۄل، آبہٕ کۄل، یہِ کرِ پانٛژن ٹایمن اتھ منٛز سرٛان، غسل، تہٕ أمۍ سٕنٛدِس جسمس پٮ۪ٹھ روزِ حظ مل؟ تہٕ أمۍ سٕنٛدِس جسمس پٮ۪ٹھ روزِ ہا مل؟ صحابہ کرامو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حظ، تِمن نہ حظ، تٔمِس پٮ۪ٹھ نہ حظ روزِ نہٕ مل۔ گوٚو یِتھَے کٔنۍ چھِ یُس اکھ پٔزۍ پٲٹھۍ سۄ نٮ۪ماز پران آسہِ، یۄس خشوع تہٕ خضوع سان آسہِ، صرف اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ آسہِ، اللہ تعالیٰ سٕنٛدِ خٲطرے آسہِ یِوان پرنہٕ، سۄ نٮ۪ماز چھےٚ بے شک، یہِ چھِنہٕ أمِس اِنسانَس پٮ۪ٹھ روزان اکھ گۄناہ تہِ، یُس پانٛژھ ٹایم نٮ۪ماز پرِ۔ وۄنۍ اگر تۄہہِ وٕچھُن کانٛہہ نٮ۪مٲزۍ، یُس نٮ۪ماز تہِ چھُ پران، لیکن بُرٲیَن منٛز تہِ، بے حیٲیی منٛز تہِ مُلوث چھِ، سمجھُن پزِ، اَسہِ پزِ أمِس تہِ وَنُن، دوٚپُس، ژےٚ پَزی پنٕنۍ نٮ۪ماز تبدیٖل کرٕنۍ، ژےٚ پَزی پنٕنۍ نٮ۪ماز زِندٕ کرٕنۍ۔ چٲنۍ یۄس نٮ۪ماز چھےٚ، یہِ چھِنہٕ صحیح طریٖقس منٛز یِوان پرنہٕ کینٛہہ۔ ژٕ کر سا کٲنٛسہِ سۭتۍ رٲبطہٕ، یُس ژےٚ وَنی نٮ۪مازِ ہُنٛد صحیح طریٖقہٕ کیٛاہ چھِ، تاکہِ ژٕ بچکھ یِمو بُرٲیو نِش، ژٕ بچکھ اَمہِ بے حیٲیی نِش۔ ؤلِو کرو آز وعدٕ، أسۍ پرو نہٕ صرف نٮ۪مازٕے یٲژ کینٛہہ، نہ، سۄ نٮ۪ماز پرو، ییٚمہِ سۭتۍ سٲنۍ زندگی بدلہِ، ییٚمہِ سۭتۍ سٲنۍ زندگی بالکل اکھ الگ رُخ نِیہِ، ییٚمہِ سۭتۍ اَسہِ سکوٗن یی نٮ۪مازِ منٛز، ییٚمہِ سۭتۍ بیٛاکھ گژھِ مُتٲثِر۔ پزِ پزِ گٔے یہِ نٮ۪ماز سۄ، ییٚمہِ سۭتۍ یِم بُرٲیو نِش بچاو، بے حیٲیی نِش بچاو، نتہٕ چھِ بیٚیہِ گژھان بیٛاکھ غٲر ہیٚکہِ ؤنِتھ، شاید چھُ نعوذ باللہ قرآن اَپُز۔ اکھ مُسلمان کرِ نہٕ یہِ برداش کِہیٖنۍ، لیکن ییٚلہِ سٲنۍ کردار تِم چھِ آسان، اکھ غٲر چھِ وَنان، تُہۍ وٕچھِو، یہِ گوٚو نٮ۪مٲزۍ، أمۍ کِژھ حرکت کران، یہِ کِژھ حرکت چھِ کران، أمۍ سٕنٛزِ زبٲنۍ منٛز کیٛاہ چھُ نیران۔ ہو سکتا ہے، یہِ چھُس نہٕ بہٕ تۄہے یوت وَنان کینٛہہ، یِم غلطی آسَن مےٚ منٛز تہِ، بہٕ تہِ کَرٕ اِنشاءاللہ یِم سُدھارنٕچ کوٗشِش، تُہۍ تہِ کٔرِو اِنشاءاللہ یِم سُدھارنٕچ کوٗشِش۔ اگر یہِ ویٖڈیو تۄہہِ اَصٕل باسیو، فٲیدٕ مند باسیو، ویٖڈیو کٔرۍزیو ضروٗر شِیَر تِمَن تمامَن سۭتۍ، تاکہِ اگر کانٛہہ اَتھ منٛز آسہِ مُلوث، اَتھ غلطی منٛز آسہِ مُلوث، تٔمۍ سٕنٛزِ زندگی منٛز یی یہِ روشن۔ اگر تُہۍ نیک چھِو، پنٕنۍ نٮ۪ماز بہتریٖن طریٖقس منٛز چھِو پران، توتہِ پزِ تۄہہِ چینج کرُن، تِکیازِ یہِ چھُ سُہ وقت، اتہِ چھِ قرآنس پٮ۪ٹھ وۄتھان اونٛگُج، کانٛہہ اکھ جٲہِل چھُ وَنان، اکھ بدبخت کانٛہہ چھُ آسان، سُہ چھُ وَنان، وٕچھِو، یہِ کیٛاہ، اگر یہِ قرآن صحیح آسہِ ہے، تیٚلہِ نہٕ آسہِ ہے فلٲنۍ نٮ۪مٲزۍ یُتھ۔ أسۍ دِمو تِمن تہِ یہِ جواب، یارا، یہِ نہ چھُنہٕ قرآنس منٛز مسلہٕ کینٛہہ، یا چھُ أمِس نٮ۪مٲزِس منٛز مسلہٕ۔ أمِس نہ چھُنہٕ تگان پنٕنۍ نٮ۪ماز سیوٚد طریٖقہٕ، تِم طریٖقن پٮ۪ٹھ پرٕنۍ کینٛہہ۔ أمِس نہ چھُنہٕ تگان سُہ نٮ۪ماز خشوع تہٕ خضوع سان پرٕنۍ کینٛہہ۔ توے چھِ أمۍ سٕنٛز یِم اخلاق یِتھۍ۔ لیکن سٲنِس قرآنِ کریٖمس منٛز چھُنہٕ کٕہٕنۍ تہِ شک۔ الف لام میم، ذلك الكتاب لا ريب فيه هدى للمتقين۔ آخر دعوانا الحمد لله رب العالمين۔ السلام عليكم ورحمة الله۔ جزاك الله خيرا۔